لا إله إلا الله وحده لا شريك له، وأشهد أن محمدًا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبس منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، والشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد، واتقوا الله إن الله خبير بما تعملون. وقال النبي صلى الله عليه وسلم: ما من أحد يموت إلا ندمه، إن كان محسنا أو مسيئا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم انفعنا بما علمتنا، وعلمنا ما ينفعنا، وزدنا علما. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم احفظنا بالإسلام قائما، وحفظنا بالإسلام قائدا، وحفظنا بالإسلام راكدا، ولا تشمت بنا عدوا ولا حاسدا، ولا تشمت بنا عدوا ولا حاسدا.
اللهم اجعلنا صبورا واجعلنا شكورا واجعل في عيون الناس كبيرا واجعل في عيني صغيرا. اللهم اتك رقابنا وركب آبائنا وأمهاتنا وإخواننا من النار، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خزان سے برمچر پروردگارا خزانہ سے برم چر پروردگارا بپیو موت چھس پتھر پروردگارا بپیو چھس پتھر پروردگارا میں گموت حال بد ساری وچھانچم میں گموت حال بد ساری وچھانچم بدل حالت میں کر پروردگارا بدل حالت میں کر پروردگارا خزانہ سے برم چر پروردگارا چنئی کر ہم رحم گس کتب چھپنے سنئی کر ہم رحم گس کتب چھپنے بروزا در بدر پروردگارا بروزا در بدر پروردگارا بپیو موت چھس پتھر پروردگارا دلس چھم بے قراری نال ولموت دلس چھم بے قراری نال ولموت وجود سن چھم اثر پروردگارا وجود سن چھم اثر پروردگارا خدانن برمتر پروردگارا
واجب الاحترام صدر محترم جمعیت اہل الحدیث ضلع کلگام دیگر نظمائی ضلع جمعیہ حلقہ جمعیہ ہذا سامین محترم و مکرم اللہ بدرگ برتر سند ذات اقدس اسکن تو وحدت اسکن اسن تمام قسمک حمد و ثنا حمد و تعریف بدرگیت برتری درود و سلام درود و رحمت درود و برکات اسن کائنات کے سرہبر کامل رہبر عدم محمد الرسول اللہ صلی اللہ علیہ وسلم مجلس انتہائی اہمیت حامل یم نقطۂ نگاہ دور چھو پراشوب تو پرفتن یا دورس مند یمن مجلسن ہند انعقاد کرن یہ پدے اثر نہن خطر رب سن کرم تو فضل تو مبارک بادی آرگنائزرن تو پارٹسپنٹ یم دن تم قید ون آمت بادر بل اعمال فتن قطع اللیل المظلم عمل کرنس مز کرزو تو جلدی فتن کرن تو گیراو یت پٹ رات مز ان گٹ چھ یت دنیا ہز گیراو کرن اور یہ فتن گچ تیوت پر تشدد تو پر خطر یصبح الرجل مؤمنا ویمسی کافرا شخص لبہن تو پانس سوت صبح با ایمان مگر یل تم سن شام تو وچھو سو آسی کفرس پیٹ او یمسی مؤمنا ویصبح کافرا یا لبہن شامن پانس سوت ایمان کے سالت اسمنز یل صبح سو کہرے یل رخ آسن پڑن اصبحنا علی فطرۃ الاسلام وکلمۃ الاخلاص وعلی دین نبینا محمد صلی اللہ علیہ وسلم وعلی ملت ابراہیم حنیفا مسلما وما کان من المشرکین مگر یہ انسان لبہن تو ایمان کس حالت اس اندر اس لیے فرموک عمل کرنس اندر کریو تو جلدی یسوی موقع تو اللہ تعالی فراہم کری یہ دونیو پن خطر گنیمت یہ دونیو پن خطر خوشبختی تو خوش قسمتی اللہ تعالی ہن گریو تو مسان پن یم دین چی کتھی ہندی پروپگیشن خطر بودن والن مز یا ونن والن مز کرنیو شامل ز عمل یم بہ تہ برہ کن خطبہ کس ابتدا اندر بیان کرنچ کوشش کر یمن متعلق ون آو اجر چھو اکس حج سبنس حجس برابر گرچ واریہ واسنا حج کورمت کی مگر اللہ تعالی واتنوین یا سرسی جماعت کرنوین زیارت بیت اللہ کرنوین اللہ بدر گبرتر مسجد حرام زیارت مسجد نبوی زیارت مسجد اقصی زیارت کرن اللہ بدر گبرتر یمن دون عظیم شہر انسان تمام مسلمان مملکن پنر رواج آمین یا رب العالمین گڈنچ عمل چھ ابو داؤدن انمز کتاب الصلات کے حوالے فرمو من خرج من بیتہ متطہرا یو صاحب گھر چھ نیرن پاکی حاصل کرت ام تل چھ فکر تارن بہتر تہ افضل چھ نماز خطر وضو کرن گھرس مز حدیث مبارکہ چھ اس فکر تارن من خرج من بیتہ متطہرا یس پنہ گھر درو پاکی حاصل کرت غسل چ ضرورت غسل کرن وضو چ ضرورت وضو کرن کمہ خاطر درو
الى صلاة مکتوبة اچھو تنوین سے یست نماز آسی فجر چھا ظہر چھا عصر چھا مغرب چھا یا عشاء چھا بیاق نقطہ تچھو حدیث مبارک سمجھاو اگر اکوئی نقطہ ہچھو مجلس کامیاب غرض گژھ آسن ہچھن کرٹیسزم نہ کی تنقید نہ کی تنقیس نہ کی تحقیر نہ کی تذلیل نہ کی صرف گژھ آسن غرض بہ ہچھ تو بہ ہچھناوک یتہن انسانس علم آسہ تیتہن گژھ کوشش کرن بیس تام واتن حدیث چھ ونان یہ آو فرض نماز پڑھنے گو حدیث چھ ونان بہتر چھ سنن تو نوافل کتہ پڑھیں گرس مس کیا دے لا تجعلوا بیوتکم مکابرا مسلمانوں پنن گھر بنائیزو نہ قبرستان لڑائی تے جھگڑے بغیر کرزو سمجھنے کی کوشش لا تجعلوا بیوتکم مقابرا میانو امتیو بسو تئی فکر تارن بسو تئی تعلیم دیون بسو تئی واز پڑن بسو تئی تبلیغ کرن تبلیغ کرن وول مبلغ آدم محمد الرسول اللہ صلی اللہ علیہ وسلم مین زبان کم دور میون علم کم دور میون گفتار کم دور میون رفتار کم دور میون کردار کم دور مگر یہ زبان مبارک یت متعلق ربن کر پانے بیان مشور دیتاو کاتب وحی یمن ہن تعداد مختلف روایتن اندر مختلف بیان کرنا آمت مسلمانو اکی روایت سجی استم صحابہ سری پڑی رضوان اللہ تعالی علیہم اجمعین سجی استم مسلمان خوش بخش یم وحی اس لکھن یمن یہ شرب دیت رب کائناتن یم قرآن مجید اس قلم بند کرن یم فرمان مبارک اس قلم بند کران یمن اندر چھ اخناو عبداللہ بن عمر ابن العاص رضی اللہ تعالی یہ فرماون پانے بت اس لکھن مگر شوق چھو پتہ کیا اوسم یہ کیا سبوزا نیرن چھو از زبان درفشان حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم تی سوری اوسوس لکھن اگلیٹ آئی میں پنن یار دو شفیق رفیق تا چھو ایت حدیث اس میں کیا قریشی مسلمان کیا قریشی مسلمان تی مون میں اتکتب کل شیئن ما سمعته من رسول اللہ احسان بائے احسان رفیق احسان شفیق چشکت سوری لکھن یہ بودن چھ از زبان درفشان حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم وچ گوبر مین تھو مسئلہ یاد ابتدا پہ آمت احادیثن متعلق اکس انسانس کنفیوژن کریٹ کرنا مگر یل انسان تھوڑا کر دین مغز زان کوشش تیل چھن یم گرائی انسانس اوڑ یوڑ نیون مگر انسانس گیسے کت آسین سامج اوے گیس ربس مگر یہ تو دعا شو مگن تیت گیسے سیتی مگر اللہم ارنا الحق حقا اے حق ہاون والے پروردگار اے حق ننرا ہاون والے پروردگار اے حق دین والے پروردگار میں نوتوان است گز مہربان مت ہوئی ز حق حق کی صورت سندر ورزقنا اتباعہ پت دزم حقس پت پت پکنک توفی مگر دوہک دویم حص تہ تھو گوبر مین یاد و آرین الباطل باطلا
ای باطل ہاون والے پروردگار، ای باطل ننراون والے پروردگار، مے نوتوان از گئی زِ مہربان، پان شم نہ طاقت، پان چھا طاقت، خبر کوتا چالاک ہستن، کم کم ڈگری ہولڈر تو کم کم ہائی آفیشل تو کم کم قد کڑن ول تو کم کم توت اتی کل گھان، مگر یل مہربان گچ رب تیل گو ابو سلت انصاری سری پڑی رضی اللہ تعالی تم اس نے بدہر پڑھمت کیا تھا مگر تمس پرس یارو فرموس سوی شکوانا نی توحید رسالت اسلام چکا چاہوی سمجھ چنو شد پڑھمت کیا سوی شک مڑا تم نے چاہو پتا میں کہتا ہوں سمجھ ان آیات ربنا ساقبا مڑ چھس بہ مگر بہ یل نبر چھس نیرن کل چن ات چھس بہ شیم یم تارک ست گسن بے نین گسن توین کل کر یمن ہنز یہ لائٹ مند گسن نین مند گسن دور تو ات چھس بہ نظر ہتراون یمن ہند یہ سسٹم تو ڈسپلن وچھن چھ مے سڑا ہیس دیون دپن یت کائنات ہنگ منگ یوت عظیم ڈسپلن تو نظم و ضابط آفتاب مہتاب ستار سیار یمن چھن زہی ٹکراو گسن پان ون زون چھن زہی اوورٹیک کرن آفتابس آفتاب چھن زہی اوورٹیک کرن کت زونی یم چھ اکس ڈسپلنس اندر مے چھ فکر تر ان فی آیات ربنا ساقبا لا یماری فیہن الا الکفور ات رب العالمین سندس نظامس کن نظر تراون پتہ ایک سوئی انکار کرت رب کائنات سندس وجود اقدس یمس ربن آس مقدر سندر تھومت کفر تو شرک یس مقدر سندر آس زلالت سندر تم سی سمجھ نظام حضرت اللہ چکا سا لکھن سورے یہ بوزن چک ورسول اللہ صلی اللہ علیہ وسلم فی الرضا والغضب رسول صلی اللہ علیہ وسلم مند آسن خوشی مند مند آسن غمس مند مند آسن شرارت سندر مند آسن غصہ سندر مند آسن خوشی اندر تبسم فرماون چھو غصہ وز تہ لکھن خوشی وز تہ لکھن آو نہ ذہنس اندر امی ترو لکھن کم عبداللہ بن عمر ابن العاص رضی اللہ عنہ دوپن ہے وۄنۍ کتھ چھ مےٚ لیکھنُے تیٚلہِ کتھ چھِ کتھٕے کتھ چھِ مگر ییٚمہِ ساتہٕ دیٖنٕچ کتھ آسہِ عقل آسٕنۍ گٔے پوٚز تہٕ چالاک آسُن تہِ گوٚو پوٚز دانا آسُن تہِ گوٚو پوٚز لِٹریٹ وَن آسُن تہِ گوٚو پوٚز ایجوکیٹِڈ وَن آسُن تہِ گوٚو پوٚز ایٚکٕسپوجر آسُن تہِ گوٚو پوٚز سۭتۍ رلاو بہٕ بیٚیہِ ہن کتھ طوطہ آسُن تہِ گوٚو پوٚز عقل مند آسُن تہِ گوٚو پوٚز مگر اچھا ہے کہ ساتھ رہے پاس بانے عقل لیکن کبھی کبھی اسے تنہا بھی چھوڑ دے بقول حضرت علی رضی اللہ تعالیٰ عنہ اگر دین تولہن عقلہِ پٮ۪ٹھ عقل چھ ونان مسا گژھِ آسُن تل پٔتِس مسا گژھِ نہٕ کھۄر کِس ہیٚرمِس حِصس آسُن عقل چھ ونان برنہٕ چھُ یِوان تٔلِم حِصہٕ ہیٚرِم حِصہٕ چھُ روزان صاف مگر اتہِ چھُ عقل پیٚوان پتھر تراوٕنۍ ییٚلہِ پٮ۪ٹھ کھۄرس چھُ مسا کرنُک حُکم کوٚرمُت جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم عقل آسٕنۍ گٔے پوٚز چالاک آسُن گوٚو پوٚز مگر قۄران سنتس نِش گژھِ نہٕ پنٕنۍ چالٲکی چلاوٕنۍ تتھس کیاہ گوٚو انما کان قول المؤمنین گوٚبر تھاوان یاد انما کان قول المؤمنین ؤلِو أسۍ وَنو مومِنن ہُنٛد قول کلام کِردار گُفتار تہٕ رفتار چھُ کیٛاہ یہِ چھُ قۄران وَنان لڑایہِ تہٕ جگڑٕ انما کان قول المؤمنین اذا دعوا الى الله ورسوله ليحكم بينهم
ییٚمِس مومِنَس چھُ وَننہٕ یِوان وَلہٕ چٲنِس ایٖمانَس، چٲنِس عقیٖدَس، چٲنِس عِبادَتَس، چانہِ ذِکرِ، چانٮ۪ن معاملاتَن، چانٮ۪ن مَسٲیِلَن کَرو فٲصلہٕ رب العالمیٖن سٕنٛدِ کَلامہِ ذٔریعہِ، بیٚیہِ رسوٗلِ اکرم صلی اللہ علیہ وسلم سٕنٛدِ فرمانہٕ ذٔریعہِ وَلہٕ سا فٲصلہٕ کَرہوے یِموٕے دۄیو عدیٖم فرمانو ذٔریعہِ. یہِ کیٛاہ چھُ اورٕ وَنان؟ أمٮ۪ن نہٕ مومِنَن زٕہٕنۍ ٹھلہِ بہٕ کیٛاہ اوسُس وٕنیُک تام، میٲنۍ پرٛٲنۍ کیٛاہ ٲسۍ وٕنیُک تام، میٲنۍ آباؤ اجداد کیٛاہ ٲسۍ وٕنیُک تام، میٲنۍ سوسایٹی کیٛاہ ٲس وٕنیُک تام، میٲنۍ مینٹلٹی کیٛاہ ٲس وٕنیُک تامَتھ، میون رِسٲرٕچ کیٛاہ اوس وٕنیُک تامَتھ، میون وۄتھُن بِہُن کیٛاہ اوس وٕنیُک تامَتھ. أن یقولوا سمعنا واطعنا، یہِ چھُ وَنان مےٚ بوٗز، مےٚ آو واتناونہٕ رۄب سُنٛد فرمان، مےٚ آو واتناونہٕ فرمانہِ محمد رسول اللہ صلی اللہ علیہ وسلم. بایا یہِ چھا قرآن؟ بایا یہِ چھا صحیح حدیث؟ اہن سا گوٚبرا، یہِ ہسا چھُ بُخاریَس اَندر گوٚبُر میون، یہِ ہسا چھُ مُسلِمَس اَندر گوٚبُر میون، یہِ ہسا چھُ ترمذیَس اَندر گوٚبُر میون، یہِ ہسا چھُ ابوٗ داوٗدَس اَندر گوٚبُر میون، یہِ ہسا چھُ اِبنِ ماجہَس منٛز گوٚبُر میون، یہِ ہسا چھُ موطاہَس منٛز گوٚبُر میون، یہِ ہسا چھُ مُسنَد احمدَس منٛز گوٚبُر میون، یہِ ہسا چھُ مِشکاتَس منٛز گوٚبُر میون، یہِ ہسا چھُ اَصِلسِلہ تہٕ صحیحَس اَندر گوٚبُر میون، یہِ ہسا چھُ بیٚیہِ کُنہِ حدیث چہِ کِتابہِ اَندر گوٚبُر میون. ییٚلہِ یہِ وٕچھان چھُ کہِ یہِ چھُ پَدے فرمانہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ وَنان مےٚ بوٗز، بہٕ گوس اِطاعت گُزار، بہٕ گوس فرما بردار، تہٕ رۄب چھُس دَپان وَل بہٕ وَنہو کَتھ کِردارَس چھِ کامیٲبی، کَتھ کِردارَس چھِ، رۄب چھُ یورٕ دِوان پَتہٕ بشارت، کٲشِر پٲٹھۍ گوٚو میڈَل دِوان وۄنۍ یورٕ، وۄنۍ چھِ دِوان اللہ تعالیٰ أمِس گولڈ میڈَل، کامیٲبی ہُنٛد پروانہٕ، وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ، کامیاب تہٕ کامران اِنسانَن ہُنٛد کیریکٹر چھُ یی، تِم چھِنہٕ پَتہٕ پَنٕنۍ عقل چلاوان، تِم چھِنہٕ ٹھرِ اَنان قولِ فلانی قولِ فلانی قولِ فلانی، تِم چھِ وَنان یہِ چھُ فرمانہِ محمد رسول اللہ صلی اللہ علیہ وسلم. اتھارٹی کۄس چھِ؟ مولوی صٲب چھا اتھارٹی؟ رسول اللہ صلی اللہ علیہ وسلم ہس بعد چھا بیٚیہِ کانٛہہ ییٚمۍ سُنٛد أسۍ کلام رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ کلامہٕ کھۄتہٕ ہٮ۪کو نہٕ بالا پیش کٔرِتھ، ہٮ۪کو نہ ہٮ۪کو نہٕ پیش کٔرِتھ کیٚنٛہہ، کیٛازِ رۄبَن کیٛاہ ووٚن، لا تقدموا بین یدی اللہ ورسولہ واتقوا اللہ ان اللہ سمیع علیم. با ایمانو، غازی آباد کیو مسلمانو، کۄلگامہِ کیو مسلمانو، یتنا برونٛہہ پٔکِو، یتنا پیش قدمی کٔرِو، یتنا اوٚور ٹیک کٔرِو اللہ تعالیٰ سٕنٛدِس فرمانَس تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدٮ۪ن فرامیٖنہِ مُبارکہن کھوٗژِزیو ہا، اگر ہا کوٚروٕ تیٚلہِ کھوٗلِو سورُے نوٗر، تیٚلہِ کیٛاہ کھوٗلِو لڑایہِ تہٕ جگڑٕ بغٲر. فَلْيَحْذَرِ الَّذِينَ يُخَالِفُونَ عَنْ أَمْرِهِ، پَس پَزِ تِمن لُکن کھوژُن یِم مُخالفت چھِ کران تُہنٛدٮ۪ن احکامن، تُہنٛدٮ۪ن حُکمن. ہَتہٕ حظ مےٚ کر تہٕ دۄہَس راتَس مُخالفت، بہٕ چھُس تٔتھۍ لایق، بہٕ چھُس برابر کَلہٕ پٮ۪ٹھ نَلَس تام گۄنہگار، میون انٛگ انٛگ چھُ گۄنہگار، مگر محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس فرمانَس برونٛہہ کَنۍ چَلہِ نہٕ بیٚیہِ کٲنٛسہِ ہُنٛد فرمان. وۄنۍ اگر مُخالفت گٔے، اگر مُخالفت کٔر، تیٚلہِ چھُ قومَس روزُن تَیار، رۄب چھُس دَپان زٕ سزا دِمہٕ بہٕ تیٚلہِ قومَس، کٔژ سزا؟ اَن تُصیٖبَہُم فِتنہ، یہِ قوم کَرَن بہٕ فِتنَس منٛز مُبتلا. گٔژھِو ژور اَئِمَے اَرباہ رحمہم اللہ علیہم اجمعین، یِمن منٛز چھُ لۄکُٹ، سُہ گوٚو اِمام احمد ابن حنبل، یُس نہ پتہٕ آو، گۄڈنیُک کُس گوٚو؟ اِمام ابو، اِمام مالک، اِمام شافعی، پتہٕ کُس گوٚو؟ اِمام احمد ابن حنبل رحمہم اللہ علیہم اجمعین. أمِس ووٚنُکھ یہِ کیٛاہ گوٚو؟ مل فتنہ، فِتنہٕ کیٛاہ گوٚو؟ فرمون تیٚلہِ روٗزیو قوم تَیار، تیٚلہِ کَرِو اللہ تعالیٰ قومَس شِرکَس منٛز مُبتلا. کَتھ منٛز کَرِو مُبتلا؟ چھا کِنہٕ نہٕ قوم، چھا شِرک گژھان کِنہٕ نہٕ، یہِ چھُ سزا.
شرک چھ سزا یہ کیا چھ گژھن قوم چھ مخالفت کرن کم سن مین کرہ بوچھس تہ لائق قوم چھ مخالفت کرن محمد رسول اللہ صلی اللہ علیہ وسلم یور کیا چھس ونن تو اور کیا چھ ونن مسا کر تقلید ابی مولانا انور شوپیانی سری پڑی رحمت اللہ مسا کر تقلید ابی مساون بمانے تی میون مئی مال ماجی سرٹ حکم خدا حکم پیمبر بزرگو بس یمیزی حکم پالی ہے قوم اس گشت فتنہ سندر مبتلا نمبر اک او یصیبہم عذاب علیم دویم سزا قوم اس گشت دردناک عذاب یور گشت پر جو پانے شرح یست تفسیر اس اویلیبل اگو ظالم حکمران بیا گو بنل بیاکھ گو اللہ بچائن سہلاب بیاکھ گو اللہ بچائن تمہ نش بے قراری بے سکونی بیمار داری یم ساری سزا عذاب علیم دردناک عذاب کر تیل قومس پروردگار وجہ آسن پت پت پکن ول جناب محمد رسول اللہ صلی اللہ علیہ وسلم سلفن ہز کامیابی ہند راز نہ دولت نہ شکل نہ پلو نہ بنگل نہ باغ نہ دینار نہ درہم نہ رپے نہ منصب نہ صدر نہ کارا کلی نہ چیز تہذ کامیابی ہند راز بس تم اطاعت گزار تو فرما بردار کنسی محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ سوس نمائی خود بھو پڑھنے پیغمبر صلی اللہ علیہ وسلم سوس عادت تیم اس طلعنی تو پڑھے انگوشتی مبارک تھو خود بز دورار صحاب سب اس وچھن مدعی گنڈیت روی مقدس اس محمد رسول اللہ صلی اللہ علیہ وسلم امام مسلم انمد کتاب اللباس و زینہ کی حوار یتھی من نادر پہ انگوشتی مبارک اس مزو یلاجمز محمد رسول اللہ صلی اللہ علیہ وسلم عام واج نکی اس سن سنز واج کیا اس سن سنز واج صاحب سب وچ انگشت مبارک اس مز واج لگی تے یموتی بنائی واج یموتی لاج ات اس وچ نہیں توڑ ات کتے اس پراڑن پت یتھی وچ مبارک ہے چو نقشا کہ جس میں اتنی صفائی ہو مبارک کھینچ وہ نقشہ کہ جس میں اتنی صفائی ہو ادھر حکم پیمبر ہو ادھر گردن جھکائی ہو ادھر حکم پیمبر ہو ادھر گردن جھکائی ہو یہ موتی بنائے واج اما بے اخواز پر محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم کر یمن تھی یہ پنن واج نبر ات کر کچھ پیغمبر کریم صلی اللہ علیہ وسلم دبک وین لاگن بو واج تو پڑ جو مین گو بھئی لڑائی تو جگڑ بگر نوون تیمو لاگن ویس تائی کیا ہے لاجو نوون تیمو کارن ویس تائی کیا ہے تیمو یہ وچ تیمو کر تی ام پت چھو خبر تمس لجا پاتا یا نہ لجا پاتا رسول اللہ صلی اللہ علیہ وسلم مجلس مزیون تا اچھو اک صحابی اک ام سندس اتھس کن تراوخ نظر تا اچھو واج لگ تھی رسول اللہ صلی اللہ علیہ وسلم پنن دست مبارک یہ موکر ام سی واج نبر پتر ہو حدیث فتر ہو ات کوڑ کچ جناب محمد رسول اللہ ام پت فرمو تو ہی منچا پسند کرن کا واز پڑھا تو من چھ پسند کرن کا تمس اس مز اتھس نار پسند چھ کرن کا بس یتو پڑھ خواس رسول اللہ صلی اللہ علیہ وسلم تول پن قدم مبارک تشریف مبارک ون چھ اتی یم یار دو صحابہ کے بار رضوان اللہ تعالی علیہ مجمع یم وت امس پنس یارس خذ خاتمک انتفع به تول یسن سنز وج فائدہ تولس اگر مرد سن خاطر چھن پرمٹ
پنٛنہِ خانٛدارنہِ ہیٚکٮ۪کھ دِتھ، بَچی ہیٚکٮ۪کھ دِتھ، بیٚیہِ کٲنٛسہِ ہیٚکٮ۪کھ دِتھ، گَرِ ہیٚکٮ۪کھ ایز سرمایہِ تہِ تھٲیِتھ، تھاو سا گَرِ فٲیدٕ تُلُس. یورٕ چھِ یہِ جواب دِوان، اگر سُہ جواب اَسہِ فِکرِ تَرِ تیٚلہِ گژھو أسۍ واریاہَن مَسٲیلَن اَندَر پَنُن پان لَبَن اِنشاء اللہ کامیاب. تہٕ فرمونَکھ وَاللہِ لا آخِذُہُ اَبَدا، قسم چھُم رب العالمیٖن سُنٛد، قسم چھُس اللہ بُزرگ برتر سُنٛد ہاوان، اَتھ چیٖزَس لاگو نہٕ ذات. وقت ترہو رسول اللہ، کیٛازِ اَتھ چیٖزَس چھُ کَش کَڑان محمد رسول اللہ صلی اللہ علیہ. یہِ گٔیے سۄنہٕ سٕنٛز وٲج. اگر اَسہِ کَتھ فِکرِ تٔرمٕژ آسہِ ہے تیٚلہِ کَرِ ہے سون جوان شراب بوتلہِ تھپھ، کَرِ حظ. اگر اَسہِ کَتھ فِکرِ آسہِ ہے تٔرمٕژ تیٚلہِ کَرِ ہے سون بُزرٕگ سِگریٹَس تھپھ، کَرِ. تیٚلہِ آسہِ ہے نہ تَموکھ، تیٚلہِ آسہِ ہے نہ سِگریٹ، تیٚلہِ آسہِ ہے نہ ناس، تیٚلہِ آسہِ ہے نہ شراب، تیٚلہِ آسہِ ہے نہ زار، تیٚلہِ آسہِ ہے نہٕ سوٗد خٲری، تیٚلہِ آسہِ ہے نہٕ جال سٲزی، تیٚلہِ آسہِ ہے نہٕ رُشوَت خوری سانیو گرو تہٕ سانیو بٔستیو منٛز گٔمٕژ قلعہ گٔیا. أسۍ چھِ مانن وٲلۍ، ہیٚکرٮ۪ک خسا دِمو. یوٚت بہٕ چھُس تیوٚت بہٕ چھُس، توتہِ چھُس اُمتی چونٕے، کرٛٮ۪کھ ہسا دِمو یا شفیع الورا. لگے پٲری مال اولاد ہٮ۪تھ سٔمِتھ سٲری، کرٛٮ۪کھ ہسا دِمو بہٕ چھُس پتہٕ پتہٕ پکن وول اہل حدیث بوے حنفی بوے، بہٕ چھُس پتہٕ پتہٕ پکن وول. مگر ییٚلہِ نظر ترٛاوان نہ چھُ اہل حدیثی پتہٕ پتہٕ پکنہٕ خٲطرٕ تیار، نہ چھُ حنفی بوے پتہٕ پتہٕ پکنہٕ خٲطرٕ تیار. چھا أسۍ پتہٕ پتہٕ پکنہٕ خٲطرٕ تیار؟ میانیو عدیٖدو، میانیو شفیٖقو، میانیو گوٚبرو، نٮ۪ماز چھِ قۄربانس منٛز جٲیِز، بٔلکہِ سۄ نٹ. رسول اللہ صلی اللہ علیہ وسلم فرمو موزس منٛز تہِ ٲسۍ زیو نٮ۪ماز پران، قۄربانن منٛز تہِ ٲسۍ زیو نٮ۪ماز پران. یہوٗدین کٔرزیو مُخالفت، تِم چھُو نہٕ موزن تہٕ قۄربانن منٛز نٮ۪ماز پران، کٔرزیوکھ مُخالفت، تُہۍ پٔرزیو. پیغمبر صلی اللہ علیہ وسلم چھِ نٮ۪ماز پرناوان یتھ مسجِد منٛز نہٕ کینٛہہ، مسجِد نبویس منٛز، تہٕ پایے مُقدسن منٛز چھِ قۄربانہِ مُبارک. کیاہ چھِ قۄربانہِ مُبارک؟ اَسہِ گوٚو نہٕ ساڑن سَتن ہَتن ؤرین وٕنہِ کِلیر مسلہٕ کہِ ییٚمہِ ساتہٕ أسۍ جنازٕ پَرو أسۍ ہٮ۪کوا قۄربان لٲگِتھ. وٕنہِ تہِ چھِ 90%، 100%، 70%، 50% لُکھ قۄربان کَڑان نٮ۪بر، پٮ۪ٹھ قۄربانَس تھاوان کھۄر، مگر قۄربان لٲگِتھ نہٕ پَران کیٚنٛہہ. مےٚ چھَنہٕ تَران فِکرِ کۄس ٹٔرمِنالجی چھِ، نہ چھِ مےٚ تَران فِکرِ یہِ کٔمۍ چھُ یِمن ووٚنمُت قۄربان کٔڑِو نٮ۪بر، قۄربانَس پٮ۪ٹھ تھٲیِو کھۄر مگر کھۄرن منٛز مہٕ تھٲیِو لٲگِتھ. یہِ چھَم نہٕ وٕنیُک تام سَمجھ آمُت. رسول اللہ صلی اللہ علیہ وسلم چھِ نٮ۪ماز پرناوان. مثلاً ٲسۍزیو تُہۍ سنن حدیث مُبارک، رسول اللہ صلی اللہ علیہ وسلم کوٚر دورانہِ نٮ۪مازٕے قۄربانہِ مُبارک نٮ۪بر. راوی چھُ یہِ تہِ کران بیان، کھوڑِس طرفس تھووُکھ، یہِ تہِ چھُ وٕچھان راوی. تۄہہِ چھا مسلہٕ میون سمجھ یِوان؟ یِم بٲے اَسہِ وَنان چھِ دوٚچھُن نٮ۪ٹھ گژھِ نہٕ اورٕ یورٕ ہِلُن تہٕ ڈَلُن، تَتھ کیاہ وَنان؟ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم کَڑان دورانہِ نٮ۪ماز پَنُن قۄربانہِ مُبارک، پَتہٕ کُکُن تھاوان سُہ آب سبو تہِ کٔڑۍ پٔتۍ کِنۍ نٮ۪بر. فلما قضا، ییٚلہِ وۄنۍ رسول اللہ صلی اللہ علیہ وسلم نٮ۪ماز، ما حملکم علی ما فعلتم القاء عین اعلیکم، ؤنِو گوٚبر مےٚ کٔمۍ چیٖزن کٔرِو تُہۍ تیار پَنٕنۍ قۄربان نٮ۪مازِ دورانٕے نٮ۪بر کَڑنہٕ خٲطرٕ؟ کٔمۍ سا چیٖزن کٔرِو تیار؟ رَأَیْنَاکَ یا رسول اللہ صلی اللہ، اَسہِ وٕچھوٕ تُہۍ دورانہِ نٮ۪ماز قۄربانہِ مُبارک نٮ۪بر. رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان مےٚ آو نٮ۪مازِ دورانٕے جبریٖل علیہ السلام. اگر نہٕ اَمہِ پَتہٕ تہِ تَرِ کٲنٛسہِ مَسلہٕ فِکرِ تہٕ پَتہٕ کیٛاہ کَرو؟ جبریٖل آو، تِمو ووٚن قۄربان مُبارکَس منٛز چھِ گَزَن دِنہٕ وول یا گنٛدگی ہُنٛد چیٖز، دۄشوَے لفظ
یا چھ تکلیف دن وول چیز یا چھ گند چیز لہذا نماز خطر شرط پاکی نماز خطر کیا شرط پاکی پلو تی گژھ صاف آسن جائے تی گژھ صاف آسن جسم تی گژھ صاف آسن یہ بنیادی شرط اس لیے کور میں قربان نبر یمو ون تائی کین سب کرو اس وچ توئی کارن پت کس کرے ہے جرات سوتھائی ہے قربان لگت پت کس کرے ہے جرات سوتھائی ہے قربان اس تی وچ محمد رسول اللہ صلی اللہ علیہ وسلم یہ چیز کرن نا پسند کیا ون کرن نا پسند شراب کرن نا پسند سود کرن نا پسند سگریٹ کرن نا پسند با الفاظ دیگر اگر با ازوان گڑو بن یزار تراون کرن نا پسند ری چٹن کرن نا پسند ورنن بہن کرن نا پسند اد کھستن شرارت سال پی لڑکن بیا کرک کھستن شرارت مت بوجتن میون واز می کے مشینی و توئی جانتس تھی چون نہ مین رزاق تو نہ نیہ جنتس ورن بہن چھ پسند کران پیغمبر صلی اللہ علیہ وسلم اد اڑہان رٹو ساڑوی کوری ہنفی بایو تھی اہل دس بایو تھی اہل دس اندر تیچن یہ تہن مزاجس ویس ہنفی بائی تر تیچن یہ تہن مزاجس تو بنی اسرائیل کی ہلاکت سبب کیا افتؤمنون ببعض الکتاب وتکفرون ببعض فما جزاء من يفعل ذلك منكم الا خزي في الحياة الدنيا ويوم القيامة يردون الى اشد العذاب حضرت من تهاگوئی فرموخے یسان تمن مزاجس ویچے سہان رٹک یسان مزاجس ویچے من کیا ریشیو چھ دین ون بیریش لنی ہن ریشیو اچھا دین بے نماز سون دبن ان کے نماز ہی اچھا دین زکات نہ دین والے سون دبن ہے زکات ہی اچھا دین گڑو بن یزار تراون والے سون دبن یہ ہن اچھا دین سود کھار سون دبن ہے سود ہی اچھا گڑو تو وچھو تو وچھو ایکسکیوز کیا چھ دین یہ ون تو وچھو اور کیا شی سیت میں یون قرآن و حدیث اس مقابل ٹرمینالوجی پیش کرن بے زکات چھو زکات یہ مس حج طاقت گوم تھا حج کیا چھکن کرن دپن یت یوت چھ دین غریب کوڑ والو ہن ہا پانی انٹرپریٹیشن مگر اہل حدیث اس اوسی ترے امتیاز یتمین انسان پی بویز گس حد تک یوس نہ ونن قران سنت یوت کی یوس ونن قران سنت علی منہج سلف اتے اس نہ پن ٹرمینالوجی اتے اس یسوری عام تابع کرنا کمس منہج منہج کیا گئے منہج گئے سبیل منہج گئے وقت یہ فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم میں پت زندہ روزن والو میں پت زندگی بسر کرن والو فسیا اختلاف کثیرا کثرت سال لبی معاشر صدر اختلاف لگا تمن دانا صحابن رضوان اللہ تعالی علیہم یل کثرت سان تہند دنیا مز نیرن پت گس انتقال نسک ونیو حض بچو کت پہ حض ہت حض اختلاف نش نبر نیرن صورت ونیو حض بچن صورت ونیو حض فرمون بہ ونو ما انا علیہ الیوم واصحابی یت پر بلب وس آز بی مین صحابہ رضوان اللہ تعالی علیہم تم سات تی وزیو اما ابا بکر کیا اس کرن عمر کیا اس کرن عثمان کیا اس کرن علی کیا اس کرن زبیر کیا اس کرن طلحہ کیا اس کرن عبد الرحمن کیا اس کرن رضوان اللہ تعالی علیہم اگر از کن مولوی ان تھیو تاب کنفیوز گچو اخ مولوی ونو اخ بیا اخ مولوی ونو بیا اخ اخ جماعت ونو اخ بیا اخ جماعت ونو بیا اخ جماز پن پن جائے سارنی مبارک یمس یز جماعت مگر نہ جماعت چانت میان خاطر جنت زامن نہ مولوی چانت میان خاطر جنت زامن اگر سہ منحج اگر سہ منحج ویتب غیر السبیل المؤمنین نولیہ ما تولی یلی یمن نفوس قدوسین ہن منحج ترائی بس یہی سن یل نفوس قدوسین ہن منحج تراؤن رب دپن بوشس تیوت غضبناک گسن ات جماعت یمن عظیم انسانن ہز وات اپناون خطر گسن تیار
تمو وچمت قرآن نازل گھن تمو وچمت نماز ہن شکل بدلن تمو وچمت نماز ہن شکل بدلن کت تھزو یاد نماز اس دہائی شکل مگر کت پہ کور پیغمبر صلی اللہ علیہ وسلم محبت یہ جماعت جمع تو دبیک ون صلو کما رأیتمونی سکس نماز گنت نماز من کت کر تجارس گنت نماز من سلامی جواب دن ت توے آسو تھی مسلم شریف من سو حدیث مبارک لوبمت یت مز راوی کرن بیان بچس نماز مز نماز پڑھنا محمد رسول اللہ صلی اللہ علیہ وسلم ات مز آئے اکس صحابیس بند نماز دور اس کیا ون اذا اتس احدكم فليكن الحمد لله یمس تو ایمز پوندی سو کیا پڑھ یس بودن والا سو کیا پڑھ یا رحمک اللہ ایمس اس لڈی صحابی ام بوز ام سوز پوند ام پڑھ یا رحمک اللہ کیا پڑھن دپن مش تپوت وچن باقی مسلمان نماز دوران بوگوس نماز دورانی کات یمن کرن ہو مے کیا کر یوتا تو کچ میں گور گور کے وچھن تو کچ میں گور گور کے وچھن ام مطلب گو وچھن جو اس نماز بس یہ ابتدائی ہے وچھن اس ام چھن ام وچھن من کو کن چھ تھاون کنسنٹریشن سجدہ گاہ کو من چھن دو چھن کوڑ وچھن من پرمو کھ نماز ہی شکل چھو یہ قیام تستام تکبیر تحریمہ کور گلز گنڈ اشتھائی یل کن تھو نظر سجدہ گاہ کن من ہکن دو چھن کھوڑ پات بروٹ وچھت میں کیا کر یوتا پند دتم جواب یمن لج بیہن زن زیر تو یہ پن ران مے ٹھپ کرنا خطر مے تون دپن ٹھپ کر ام پت فرما سلام پھرن چوس توڑ ما رأیت معلما قبله ولا بعده اللہ لگا ات کردار مبارکس نہ وچمت کھانا وول امہ بروہ یت نہ وچم امہ پتہ یت یت ہچن وول اس محمد رسول اللہ فرمم گوبرا یہ نماز نماز بنچن کت کار نہ شرارت نہ تیدر نہ بے کان چیز فرموک یت اندر انما هو التسبيح والتكبير والتهليل والقرعة يتنماد اندر چھ آسن پڑھن تسبیح سبحان ربی العظیم یتمن چھ قرات آسن پڑھن یتمن چھ آسن الحمد شریف پڑھن یتمن چھ کتھ آسن کرن مگر عدیدو شفیقو یارو دوستو گبرو یہ اختلافی دور استن یہ سنہری دور استن وات کشت کت کشت منہج کش صحابہ کبار رضوان اللہ تعالی علیہم اجمعین ہن مانو عدیدو تو مانو شفیقو کت کتھس تو جائے میں کت تو جائے میں یہ تھنس کے فرمو یل گری نیر کان پاکی حاصل کرت کیا نیر پاکی حاصل کرت سنت نماز کت چھ پڑھے ہوئے گرس اندر نفل نماز کت چھ پڑھے کیا دی لا تجلو بیوتکم مقابرا پنن گھر بنائے جو اپنے قبرستان امیک مطلب گو وعدے نئی قبرستان سندر تلاوت نئی قبرستان سندر نماز یہ ازن کرو مولوی صاحب امی قرآن مجید بار ہکن نہ آسمان انت آو میں ہیو مسلمان تم دو تھو دو تھو پیٹ گئی بتو لک ترہ تی تو شکوانا نہ ہک آسمان یور ون اسے مرگدار سندرین قرآن پڑھن مرگدار سندرین نماز فرموک یتن گھر بنائیو قبرستان قبرستان اندر نہ چھ نماز پڑھن نہ چھ تلاوت کریں کیا فإن البیت الذی تقرأ فیہ سورۃ البقرہ سوری گھر چھو از پریشان مے حض بچی بیمار مے حض موج بیمار مے حض سوری عیال رودن بیقرار ون کرم صدر محترم ست یہ میں انتہائی زیادہ احترام تحسان تو مگر یہند زیادہ یہ کس تام بزرگی ون یہ نظر گھن تم عظیم بزرگ اس پن صدر صب دن مے پیون یاد سہ پرو زمانہ یل ڈائی فٹ دونا
دائی پھٹ دیون اس صبح پتے ساری فجر نماز پڑھنے پتہ ڈائی پھٹس دانس پہ بہن ناری پہ بہن ساری پڑھنے لکھنا میم ذالک الکتاب لا ریب فیہ ہدى للمتقین تجوید اسکھ نہ معلوم اصول قرات اسکھ نہ معلوم مگر صبح آغاز کرن تلاوت کلام الہی سے بستی اس رب گسن مہربان تو رحمت کو اسکھ کرن نزول نوز دوا پھلی پیون کھن بلکہ یل کل دود کرے کنڈوان چڑ مز رب رسا کڑن تو یڈ ڈکس متھن تو شفا سوزن پروردگار ہفتہ گوا زہ ہفتہ گیا بہس بڈگام تک یار اک دوستہ اک دن یہ خبر مینس مالس مے سہ بیمار بہ گوس خبر تو پہ دن دن ون کرز دعا مے دس کی دن ستشیت لچھ روپیے لگ ونیک تام بیمار مے مالس اللہ تعالیٰ کر مے شفا کامل عطا شفا عاجل عطا یم گام کن بیمار انسان یم مجلس ہندین بیمار انسان امین یا رب العالمین فرمو گرن اندر بنو پن پان قبرستان من قبرستان بنو پن گرن یت گرس من سورہ بقرہ پڑھن تت گرس اندر چھون گسن شیطان داخل صبح کرنو تلاوت پنس گرس اندر تو وچھو سکون دینا قرار دینا ذات پاک حضرت اللہ مولوی صاحب کل حض گوبن بچی تی مولوی صاحب موج دہل روزان پریشان زن کانسی ست آسان فرموک ہت لٹ پڑو فجر پڑت صبح لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولو الحمد وہو علی کل شیء قدیر اس یہ ہت لٹ صبح پڑے اگر ات گرس آ سحر تہ کر آمت دہس بجائس امہ عصر نش پروردگار یہ شام پڑھ ہت لٹ لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولو الحمد وہو علی کل شیء قدیر راتس بچائے جادو نی ذات پاک حضرت اللہ شانہ اسما پڑھنے پڑھن چھا گھرن مز بنو ماحول مے چھ باسن آز نہ طالب علم اس کم از کم چھ معاذ ابن جبل سری پڑی رضی اللہ تعالی عنہ سن کردار اپناون لازم بنا اپناون مگر اگر توی دعا کرو بت اپناو توی تے اپنایو سو گو سوس نماز پڑھت یون محمد رسول اللہ صلی اللہ علیہ وسلم پتہ پتوس پنس محل است نماز آز اس است کردار اپناون اسی وہو مرد مسجد مز نماز پڑھت مگر پت گس پنن گھر بچن تے پت کی آج سوری گھر یت ست آور نیچو تور موج تر پانچ شہ جمع آن پجم اگر لکٹ پہمت آج ساری یت ست آور یم قرآن پاک نسخہ یم زن اللہ تعالیٰ بچو ین وپر بنے سان گھرن اندر بیے ہک نو سہ ماحول گھن کہ ون گوس نا وق وات یت پہ بروٹ ان مسجد مز قرآن پاکس آج تی حالات نظر گھن آج ساری کام یتھن پوز گو یت پہ تکو تلاوت کر مگر یس تلاوت مصحف کرنس مد یس کتاب پڑھنس مزان تہ موبائل سیت حاصل گاصل گانو عدیزو تو میانو شفیقو فرموک اس گر نیرے پاکی حاصل کرت مسجد شریفس من پڑے فرض نماز اجر کیا دیس پروردگار کان لہو اجر اجر حاج المحرم اکیس احرام گنمتس حج سبنس حجس برابر لکھے ثواب پروردگار حج کرن ون کی مگر ثواب آو لکھن نامے گئی آخ عمل یہ دو یہ عمل تو یہ عمل فرموخ من گدا الی المسجد لا يريد الا ان يتعلم او يعلمه خيرا ام خطر آج شیس آبت وقت ہو تن اختتام کا سن بکر مختصر کیا فرموخ یوز گری او می گرد آج ہش بکیا تھا طالب علم اسنش شاگرد اسنش ام چھ زہرہ پرمیت می کہ ہش نہ مت انٹینشن بت ہچن پن بائی پن بدرگ ماج کور ہم شیر آئی امی نیت نس تنقید نس تحقیر نس تزلیل اللہ بچو یوتام بہ دان جمیت اہل الحدیث جموں کشمیر
یوتام بزان بھارت ہے کہ غلط اسیت مین ذات مگر ات اندر اچت یہ میں سمجھ مت چھو ات چھ غرض یہ کہ لوکن کرن اصلاح بس شک اصلاح جماعت دعوتی جماعت رفعی جماعت تعلیمی جماعت لوکن دمو ہس اصل سکون یم نشیز دورے میت چھ کیا دی یوتام اس تت اصل سکون واپس یم شون بوونن کی شون امام مالک سری پڑھو رحمت اللہ سشوانن لن یصلح آخر هذه الامه یم امت کس اخرست گسونی اصلاح یم امت کس اخرست گسونی اصلاح الا بما صلح به اولها یتامت نو سوی طریق تو سوی منهج تو سوی دعوتی پیش کرن یس امت کس ابتدا اصلاح کرن خاطر کر پیش جناب محمد رسول اللہ صلی اللہ علیہ وسلم تو یہی شوانن فما لم يكن يوم اذن دینا لا يكون اليوم دینا ین تندو اس دین تچھن از دین اگر یو تہ کان پت دستار آسا پت ٹوپ آسا پت چگ آسا یا صدر آسا اگر ونو تہ کان یہ کریو مگر وزو یہ شر رلن وزو یہ شر تت چیز سیت واٹ کھون وزو یہ شر تت منہج سیت کنیکٹڈ ریلیٹڈ یسترایت گو محمد رسول اللہ صلی اللہ علیہ وسلم یا ساو امی گرز بہش کیا بہش ناوک امس کے دی واپس پروردگار پرماون فاجرو امس ان خطر چو اجر حاج تا من حجتہو اکس مکمل کرمیت سوج سب نس حجز برابر سوا اگو اجر اجر سچ سچ بیا گرس اس کرو تیاری کمیش تیاری کرو فرموک دنیا چھو کم دور دنیا چھو نوتوان دنیا چھو آردی پین پہ کس کن تریو نظر پنن یار دوست وچوک پنن کلیگ وچوک پنن ہمسائی وچوک پنن ہم عمر وچوک تم کت چھوک کیا بس پنن گوبر وچوک پنن احباب و اقاری وچوک تم کچھو انکنس اش پکنت تمن چھو پیون کرن السلام علیکم اہل الدیار میں از اسے سک مول ست لگاؤ میں از اسے سک زیتھز بوئی ست لگاؤ اس ناز اسی بارمی وقتی ہیں اسی سیزم دو اساسن وائتی مگر وہ انکنس شکایتی قبر اندر السلام علیکم اہل الدیار من المؤمنین والمسلمین انتم لنا سلفنا ونحن بالعصر اے مومنان حال تسمن چھوا یا مسلمان حال تسمن چھوا تو یہ سچو سوین سلف تو چھو برونڈ برونڈ استی چھو اکنے پکان استی چھو اکنے دشمنی چھو ضرورت یغفر اللہ لنا ولکم تی قبر والن تکرنو پنس مغفرت سندر جائے میں دعا منگن والس تکرن پنس مغفرت سندر جائے یل جناز دی پڑھو اللہم اغفر لحینا ارشوال بسی مالس پڑھن جناز ماج پڑھن جناز بائس پڑھن جناز امامس پڑھن جناز مقتدیس پڑھن جناز غازی آباد کس مسلمان اس پر گام کس مسلمان اس وہاں پر کس مسلمان اس ویری کس مسلمان اس پڑھن جناز یہ چھو مٹے جناز امس پڑھن یہ چھو مٹے امس جناز مگر گوڑ چیزی منگن اللہم اغفر لحینا گوڑ چیزی منگن ایسی زندن کرزی پنیس مغفرت سندر جا اکنہ سو چھو سیر نی روان گتسن یا سچی آسن تریلیٹ دوہز دیون ناد ایک قبر کتھ سائس تھومت اللہ تعالیٰ ہن قبر تشو اللہ تعالیٰ بیتر البت چیز اہ جناز اس منز اس مگن سوری ونن ویلت بودن وی اللہم من احییتہو مننا فا احییہی علی الاسلام اے زند تھاون والی رب یو تام غازی آبادک مسلمان زند تھائی ہن تو تام تھائی زن اسلام اس پر زند ومن توفیتہو مننا
فَتَوَفَّهُ عَلَى الْإِيمَانِ مگر ایمان تو یقین چھم اخ دو چھین وول مت چھ کرن موت ست ملاقات مت چھ کرن موت ست ربن کیا ون ہم سات ملاقات کرے کیوت گچھ کا سن ولا تموتن الا وانتم مسلمون متا مرت میان بندہ مگر یل مرک تل گو سکا سن مسلمان یاد پیو مے شوکت سب مغفرت کرنس پروردگار سوست کاشر ترجم کرن دپن اس ولا تموتن الا وانتم مسلمون دپن اس باون ہو کاشر پٹ ترجم تئی خوش لگنو یا نہ لگنو دپن اس رب چھو دپن یل مریو بدھ لائق گسوا سن میان دروازہ بدھ لائق گسوا سن میان دربار یتنا تت پھسو یتنا تت کھجل خار گسو یتنا تت رسوا گسو اتھا اس ریشے مبارکہ اس تھپ کرت منگن خلیل الرحمن علی نبینا علیہ الصلاۃ والسلام ولا تخزنی یوم یبعثون عرش والے قیامت کے دہ کر زمن رسوا یہ کس اس منگن خلیل الرحمن علی نبینا علیہ الصلاۃ مقصرین الصحابہ و منز قٹنک صحابی اکساس خود علاو روایت کرن والن صحابن چھ محدثین و تھومت ناو مقصرین الصحابہ تمن منز چھ اخ ابو حریرہ گوڈنک سیریل اس پر رضی اللہ تعالی عنہ اکھری ایامن اندر اکھری اوقاتن اندر اکھری لمحاتن اندر یم اندین احباب و اقارب چھ اللہ اکبر یم چھ وچھن سک ودن ابو حریرہ رضی اللہ تعالی عنہ ما یم گئی کا سکیل ودن سکیل سا ودن موتا شکوچن تب نک نا موت نش کس بچو موت نش بچا کا بکول مولوی سب یہ موتو سورتن خاصنت آمن نظر تی کیا چھ سوس یہ موتو سورتن خاصنت آمن یو ہی خلی کرن شہرنت گامن اکی فیملی ہن شم نمبر اتر جے میں اکی فیملی ہن شم نمبر چھنا یو ہی خلی کرن شہرنت گامن مگر مارون تھو مچھو حضرت ذل جلالن خدائے لا یزالن بے مثالن خدائے لا یزالن بے مثالن سکیج تل وادن تب نک سفرن طویلن وزادن کلیل اللہ اکبر تم نک سفر چھو زور تو کروٹ مگر سفر خرچ چھو کم سویت سفر خرچ چھو کم سویت ابو حریرہ رضی اللہ تعالیٰ عنہ دپن چھس ون کر زمن پنس رحمت مغفر پسند رجائے یہ گو ابو حریرہ رضی اللہ تعالیٰ چونت مین چھنا خبر غازی آباد کور ما اس کا بوزن سد بوزن مین گبر سد بوزن مین ہمشیر حجرہ عائشہ رضی اللہ تعالی نازم قدم مبارک ٹھہراون محمد الرسول اللہ صلی اللہ علیہ وسلم ات وچھن چانت میان ماج ودن عائشہ رضی اللہ عنہ اللہ اکبر یم سند پاک دامنی ہند یم سند پاک آسنچ عرش پٹ گوہ دیون ذات پاک حضرت اللہ جل شانہ یس نکاحس مز ین بروٹ واریا لیٹ خواب کے ذریعے ریشمی پلو عطا کرنا پت کھول حض یہ ریشمی پلو یل کھولن تو ات لبن شکل مبارک عائشہ رضی اللہ عنہ سنز خوابس مز ون یون یہ چونس نکاحس مز یا رسول اللہ صلی اللہ علیہ وسلم یس عائشہ فرماون بچہ سے خوش قسمت موج اللہ اکبر اکھری ایابن اندر یم سن لاب مبارک رلو اللہ اکبر
یم سند لال رالیو لابی مبارک حسید محمد رسول اللہ سچاز بوی موج میون بو ایتاو مرز الوفات ویز خبر محمد رسول اللہ عبدالرحمن مسواک کرم کرم مدعی گنڈت لج مسواک اس کو نظر مبارک تراوین محمد رسول اللہ عرض کرم مسواک مبارک کرو حس دپن دہانے مقدس اس گمس آواد مبارک پست ساری مبارک سے اشارہ عائشہ آ مسواک کری ہے محمد رسول اللہ مینو بس مسواک ات کریم زہس اخس کورم صاف تو پلنوم پن سردار صلی اللہ علیہ وسلم مگر دہانے مقدس تو دندانی مبارکہ مس طاقت گمت کمزور رسول اللہ صلی اللہ علیہ وسلم چھن ہکن مسواک مبارک ژاپت میں یل چون مینو مسواک مبارک میں دیت پنو دندانی مبارک اس ژاپت یہ پھرنو پنس دہانے مقدس محمد رسول اللہ بہ چیز سمجھ یم سندس سینے مقدس ست اخری لمحات گزر محمد رسول اللہ یل سارنی ماجن ون تم مینا حقت ون حجر پت حجر پھیرنس اجازت چھم تہند ون بیہ اخری ایام مز حجر عائشہ مز محمد رسول اللہ صلی اللہ علیہ وسلم ام سی ماج رسول اللہ صلی اللہ علیہ وسلم ضائع حجر مبارکس من تو یہ وچک ودن فرموس کیا سا دلیل ودن کیا شک ما یوب کی سے کیا شک ودن من ذکرت النار فبقیت آخرت پہ امیاد یا رسول اللہ جہنم پہ امیاد یا رسول اللہ امن کوتا اس میں تصور غالب اللہ اکبر میں حض پہ جہنم یاد یا رسول اللہ صلی اللہ علیہ وسلم البت چھم اک سوال اک فہل تذکرون اہلیکم یوم القیامہ کیا پنن عیال روز یاد قیامت سندر یا رسول اللہ صلی اللہ علیہ وسلم اگر تو اس سنیو ات ام مطلب گو بروز ہو یاد یہ چھا ونن بروز ہو یاد فرموس اما فی ثلاثت موات لا یذکر فیہ احدا عائشہ تر موقع تم یتن کا سروز یاد تر موقع پہ آس نہ یاد بلفاظ دیگر عائشہ ست آسک نہ یاد سارنی ہن دعا اللہم انی لا اسألک اليوم الا نفسی ساری آسم دعا مگن عرش والے سون پان بچاؤ عرش والے سون پان بچاؤ سون پان بچاؤ فرموس تیاری تھزو تیاری کرزو تم ترموک چھو تو بود مت امی خاطر چھ اجتماع غفلت چھ نال ولن سستی چھ نال ولن الایمان یزید و ینقص ایمان چھ کم تہ گژھن ایمان چھ بڑھن تہ یوں مجلس سے چھ ایمان بڑھن اگر اکسی مجلس مز ہدایت گژھ امی خاطر چھ کریا کریا بستی بستی پھیرن امی خاطر چھ یک روز کرن امی خاطر چھ سبیت مسئی پروگرام اس کرن ولو ساری کرو تیاری سام ہمو ولتنظر نفس ما قدمت لگد میں کیا چھو پگہ ایک دو خطر تھومت سامان قبر چھنا ناد دیوان اس سے دیکھتے دا کیا وانا ابن انا بیت الدود بسی کمین ہن گارا یہ چھے آسان ری گارا سمس سارنی ماہرن سے چکر ابت کارا گارا سمس چھے ری وات سمس اس کیا کارا أرش ديوان آب پڑت أرش ديوان آخ سجشن أرش ديوان بیاق سجشن مگر قبر چھتا پناتا بسی خطرناک کیمین ہون گارا تاید کتا خطرناک کیم چھے اللہ تعالیٰ چھو بیاد تھا تمن کیمین ہون دے بچاو کیا سامانا انا بیت تراب بسی میت سے ہون گارا ایک اس مٹرس اس پر چھنا باجانس نیندر تو زم مٹرس تن مٹرسن پہ بیڈ یل بیڈس پہ آرام تیل گو فزیشن کرن کنسلٹ ابا جانس آرام امی جانس آرام گرکن آرام کی دپن میانہ بستر تھزی خیالہ
چیه تیار چیه بستر کس آلو گئی زالو انا بیت الوحدہ بسی تنہی انگر زیاد خود زیادی ہمسائی قبر تامس زیاد خود زیادی مولوی قبر تامس زیاد خود زیادی یار دوست قبر تامس رشتہ دار قبر تامس زیاد خود زیادی ہے کی ترہ دوست میں سترائید گوڑنی چی دوست پڑی منہ خلقناکم دوئی میں دوست پڑی وفیہا وفیہا نعیدکم ترئی میں دوس پڑی ومنہا نخرجکم تارتن اخرا مگر سامان کی پان تلن سوئی نئی مولوی بکار سری مولوی انتنی اند ان پڑھن خطر سو سورشی عباس پان عیسد سوئی تلمت تی لگی تیت بکار ترچی انشی اصن سوئی زچی انشی ون واپس اکوی چیز روزی سوئی ویبکا معہو عملوہو پانین عمل روزی سوئی والوچ کیا تیری چھتا مسوانن والی تو بوزن والی کرن توہت سہل تا آسان میت کرن سہل تا آسان سانیز بزرگ سان سانین گبر انسان سانین یمن انتدام ہی کن ممبر انسان صدری محترم انسان باقی محترم انسان سارنی کرن اللہ تعالی سہل تا آسان رب العالمین کرنیو ہمو تا گمو نشادات پریشنیو نشادات یہ مسجد باقی مساجد آباد کرن والی خانہ کرنیو آباد رب العالمین کرن بے اولادن اولاد صالح آتا رب العالمین کرن بے امار شفائی کاملہ شفائی عاجلہ عدیدم جوان سال سخت بیمار ہے اللہ تعالیٰ کرن میس محترم سندس بیمار است شفائی کاملہ شفائی عاجلہ اندر من مرزن اندری شفا نبر من مرزن نبری شفا باقی یم گام کن بیمار یم مجلس سندن بیمار یم ہسپتال مز بیمار تمن تہ کرن شفائی کاملہ شفائی عاجلہ یم مین گبر بے روزگار یمن کرن رت روزگار آتا پروردگار یت علاقس مز یم سون اسلاب گزریمت قبر کرک پرنور لحد کرک پرنور یم ونکنس خدام بنت یمن وال عزت دستار وقار دستار کامیابی تو کمرنی ہوں دستار یا سرسی جماعت مز یسی جائز حاجت تست روا سن جائز حاجات کر روا اس کوڑے مالن کر پرد پوشی گبر مالن کر پرد پوشی یم بچی مند اتھ پراڑن نیک جوڑ کرو خطا نیک جوڑ کرو خطا یم گبر پراڑن یمن تی کر نیک جوڑ آتا بے روزگارن کر حل حل رو دی آتا ایال بارن کر یاری تاجر پیشن کر یاری ملادم پیشن کر یاری سانن باغاتن کر برکت پروردگار سانن نڈن کر برکت زیننس کر برکت میننس کر برکت تولنس کر برکت پروردگار اساو کتاب سنت بہار اساو حی حکت اخلاق بہار اساو شرم داری ہند بہار پروردگار سانن گبرن ول حی حکت لباس کردار لباس شرم داری ہند لباس پروردگار سانن مالن ماجن ول عزت دستار وقار وقت کامیابی ہند دستار پروردگار یروت منگن مشرب چھ گسن تہ کر پان آتا یہ اس رت منگن تہ کر پن دربار قبول پروردگار آز کر سانن کبیرہ گنہن مغفرت صغیرہ گنہن مغفرت دانست گنہن مغفرت نادانست گنہن مغفرت پروردگار اس ہاو دنیا اندر تہ عدت بہار قبر اندر تہ نورک بہار پروردگار آخرت اندر تہ سرخ روئی ہند بہار یم سن اسلاف چھ گزریمت ونیک تام مومن مومنات تمن سارنی کر رحمت اندر جائے مغفرت اندر جائے بے اولادن کر اولاد صالح آتا بے اولادن کر اولاد صالح آتا بے اولادن کر اولاد صالح آتا پروردگار سارنی مدر بیمار انت کر شفا سارنی عام بیمار انت کر شفا یم ناکار بیماری مز تمن تہ کر شفا پروردگار یم قرض داری من سنس قرضس کر نہ کھوت سنس قرضس کر نہ کھوت پروردگار اس تھائز دنیا اندر زند اہل ایمان سن موت دیز اہل اسلام سن بتم لمحت کر ز سہل تہ آسان یہ کلمہ حق تھائز در زبان اشہد ان لا الہ الا اللہ و اشہد ان محمدن عبدہ و رسول